تاپس پتہٕ پتہٕ کاکس کاکھ، شُہُل وٲتِتھ کُس گوٚو پاکھ؟ سٔنۍتو تہٕ ؤنۍتو سُہ کیٛاہ گوٚو؟ السلام علیکم۔ تُہُنٛد ہٮ۪س تہٕ سٲنۍ پرٛٮ۪ژھ، پیش چھُ ییٚمہِ سلسلہٕ وار ویڈیو سیریز ہُنٛد نٔیِم ویڈیو۔ باقی ویڈیوز وٕچھنہٕ تہٕ بوزنہٕ باپتھ ہیٚکِو تُہۍ مُنیٖر speaks face book page check کٔرِتھ۔ تۄہہِ یژھو ونُن، یہِ ویڈیو سیریز اختتام پذیٖر گژھنہٕ پتہٕ یی اتھ مُتعلق اکھ کویز منعقد کرنہٕ، یتھ منٛز تُہۍ 10,000 رۄپین ہُنٛد نقد انعام ہیٚکِو زیٖنِتھ۔ تہٕ ؤلِو، وۄنۍ پکو أزچٮ۪ن ترٛٮ۪ن پرٛٮ۪ژھن کُن۔ بالس پٮ۪ٹھ مِنہِ مۄر أچھ ہاران۔ بالس پٮ۪ٹھ مِنہِ مۄر أچھ ہاران۔ سٔنۍتو تہٕ ؤنۍتو، سُہ کیٛاہ گوٚو؟ مِنہِ مٔر چھِ وَنان کٲشِرۍ پٲٹھۍ فراگس، یعنی کہِ مینڈک۔ اَتھ چھِ کینٛژَن جایَن مِنہِ مۄنٛڈ تہِ وَنان۔ سانٮ۪ن بَچَن آسہِ اَمیُک ضروٗر علم۔ بالس پٮ۪ٹھ مِنہِ مٔر أچھ ہاران۔ یہِ چھُ یِوان تَمہِ بَتہٕ لیٚچہِ بدلہٕ وَننہٕ، یۄس بَتہٕ لیٚچ دامبرِس پٮ۪ٹھ آسہِ تہٕ آسٮ۪س گرٛکھ آمٕژ تہٕ پٮ۪وان آسٮ۪س اَنِمہٕ نیٚبٕرۍ کِنۍ ؤسۍ۔ یِم دامبٕرۍ چھِ اَسہِ وۄنۍ مٔشِتھ گٔمٕژ تہٕ یِم بَتہٕ لیٚجہِ تہِ چھِ اَسہِ مٔشِتھ گٔمژٕ، تِکیٛازِ وۄنۍ چھُ نوٚو سسٹم گیسن ہُنٛد تہٕ سانٮ۪ن بَچَن چھَنہٕ شاید پَتہ دامبُر تہِ چھُ کانٛہہ چیٖز آسان۔ تاپس پتہٕ پتہٕ کاکس کاکھ، شُہُل وٲتِتھ کُس گوٚو پاکھ؟ تاپس پتہٕ پتہٕ کاکس کاکھ، شُہُل وٲتِتھ کُس گوٚو پاکھ؟ سٔنۍتو تہٕ ؤنۍتو، سُہ کیٛاہ گوٚو؟ ہاں، واریاہو آسہِ اَمیُک صحیح جواب دیُتمُت۔ اَمیُک معنی چھُ ژھاے۔ یُتھُے تاپھ چھُ آسان، یہِ ژھاے چھےٚ پتہٕ پتہٕ پکان۔ تہٕ یُتھُے اِنسان ژھایہِ ہیٚلِس کُن چھُ گژھان، ژھاے تہِ چھِ تٔتھۍ سۭتۍ ترٛاوان۔ تٔتھۍ آو وننہٕ، تاپس پتہٕ پتہٕ کاکس کاکھ، شِہلِس وٲتِتھ کُس گوٚو پاکھ؟ کرٛہُن چھُ، کاو چھُنہٕ، وُڑان چھُ، جانور چھُنہٕ۔ کرٛہُن چھُ، کاو چھُنہٕ، وُڑان چھُ، جانور چھُنہٕ۔ ؤنۍتو، سُہ کیٛاہ گوٚو؟ مےٚ چھِ وۄمید واریاہو دوستو آسہِ اَمیُک صحیح جواب کمنٹ باکسس منٛز لیوٗکھمُت۔ تہٕ اَمیُک معنی چھُ دُہ۔ یُس زَن کرٛہُن چھُ مگر کاو چھُنہٕ کینٛہہ، وُڑان چھُ مگر جانور چھُنہٕ کینٛہہ تہِ۔ یِم آسہٕ سانہِ أزچہِ ترٛےٚ پرٛٮ۪ژھٕ۔ یہِ ویڈیو سیریز زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونس منٛز کٔرِو اَسہِ مدد، یِمن پٮ۪ٹھ لائک، کمنٹ تہٕ شیئر کٔرِتھ۔ آٹھویں ایپیسوڈ میں جو ہم نے آپ سے پہیلی پوچھی تھی، وہ یہ تھی، وۄزلٮ۪ن بٹھٮ۪ن سفید کاو، تِمے کران ٹاو ٹاو۔ اس پہیلی کا صحیح جواب بہت سارے دوستوں نے لکھا ہے، تاہم لکی ڈرا میں نام آیا اعجاز حسین کا۔ ان سے ہم آج صبح سے رابطہ کرنے کی کوشش کر رہے ہیں، لیکن رابطہ نہیں ہو رہا ہے۔ یہ رابطہ کرانے میں آپ ہماری مدد کریں اور اس ویڈیو کو بانڈی پورہ میں زیادہ سے زیادہ شیئر کریں، کیونکہ اعجاز حسین کا تعلق بانڈی پورہ سے ہے۔ اب آج کی پہیلی۔ السلام علیکم، بہٕ چھَس بریرہ عندلیب۔ آز وَنو تۄہہِ بہٕ کینٛہہ پرٛژھٕ۔ ٲسَس منٛز اونٛگٕج تَے، کَلَس پٮ۪ٹھ کٔنۍ۔ ؤنِو کیٛاہ؟ ییٚمہِ پرٛژھِ ہُنٛد جواب ہیٚکِو تُہۍ دِتھ کمنٹ باکسس منٛز۔ تُہۍ تہِ ہیٚکِو پننٮ۪ن بچن پرٛژھ پرٛژھان پرٛژھان ویڈیو بنٲوِتھ تہٕ اسہِ سُہ ویڈیو واٹس ایپ کٔرِتھ۔ بِہِو خۄدایس حوالہٕ۔